ekis don don osu budaydı mangay delil tadı osu akhlar ko sos Rajasthan ko sos Rajiv Vig Rajiv bes bag do osti kashur sos bozda record radio spot radio os sas shahas mas sos bozan record atos chalay bes at record to sos sona atmas record mas chena chiyata sa ai mes at log at badal record sos sona at record mas ki خود کشی کار سگیا اس شری کار اخبار بوان تا میک الفاظ بگی چرا کا سم مشکل کاش پس سرچ کران کان کر یوٹیوب اس مس سرچ تو گیس پتو مس تا وش زوانا کی نچ میس یا شری کار اس کی اس من ہا سب یعنی تم لے ہس امس کی چ گسن شپ تی تبی رسن واٹ تولا یوٹری کار اس شت سی واٹ تولا ڈرائیور یعنی حساب ہا ڈرائیور شت می حساب پکا گو بہرال امس کی ہری کار شتی تھا سا امس اوش تلا پانی یل بل امس یور اس فو گڈ نو کوکس اس امس محبت کوکس اس گیش اسن پتو ودان آواز امی چھ آسان ودان امہ سۭتۍ چھ گژھان امہ سٕنٛدین احساسن اور بیٚیہِ فرمو ابن مسعود فرمو رضی اللہ عنہ ونان امہ سۭتۍ چھ نفاق کھسان تِتھ پٲٹھۍ دِلس منٛز یِتھ پٲٹھۍ کیاہ چھُ یِتھ پٲٹھۍ روٗد پینہٕ سۭتۍ گاسہٕ کھسان چھُنہ تیزی سان تِتھے پٲٹھۍ چھُ یہِ دِلس منٛز نِفاق کھالان گوٚو ایمان چھُ دِلس منٛز کیاہ گژھان ختم گوٚو یہِ چھُ بالکُل ترٛاوُن گوٚو یہِ چھُ بیٚیہِ چھُ بوٚڑ بار چیٖز أمِس چھُ منع کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم بلکہِ قرآنس منٛز تہِ چھُ اتھ آمُت منع سورہ لقمانس منٛز وَمِنَ النَّاسِ مَن يَشْتَرِي لَهْوَ الْحَدِيثِ شُنَا تَتھ منٛز چھُ تفسیٖر آمُت کہِ لَہوَ الْحَدِیث چھُ میوٗزِک سَمجھ چھِ یِوان گوٚو بہرحال اَمہِ نِش چھُ أکِس اِنسانَس اِشتِراو کَرُن میوٗزِک گژھِ نہٕ بوزُن کانٛہہ چھُ وَنان بہٕ چھُس صوٗفیان بوزان چھُنا صوٗفیان وٕچھو اَسہِ چھُنہٕ تَتھ شٲعری سۭتۍ پَرواے شٲعری ہیٚکہِ اَصٕل تہِ ٲسِتھ مِثال سَمد میٖر چھُ اوسمُت چھُنا اوسمُت شٲعر اَکھ سَمد میٖر زٔروٗنٛدٕے وَہب خار سَمد میٖرَس چھِ وَنان یہِ ہَسا چھُ کٔشیٖرِ ہُنٛد شیکسپیر غالبَن چھِ تٔمسٕے وَنان چھُس نہ گوٚو تٔمۍ آسہِ شٲعری اَصٕل تہِ کٔرمٕژ لیکِن میوٗزِک چھُنہٕ تَتھ تھاوُن سۭتۍ أنِو سَمد میٖر صٲبٕنۍ کِتاب تہٕ پٔرِو پَتہٕ وٕچھِو کیٛاہ چھُنہٕ ووٚنمُت کٲشِر پٲٹھۍ چھِنہٕ تِم شعر لیکھمٕتۍ پَرو لیکِن ییٚلہِ میوٗزِک تھاوو نہٕ تَتھ سۭتۍ کِہیٖنۍ میوٗزِکَس سۭتۍ چھِ اَسہِ پرٛابلِم ییٚلہِ گاڑِ ٲسِم کھَسان ڈرٛایورَس گژھِ وَنُن رِکاڈ کیٛاہ کَرٕ بنٛد سُہ ما مانہِ کِہیٖنۍ اَکثر چھِ مانان لیکِن کانٛہہ چھُنہٕ مانان تیٚلہِ گژھِ وَنُن وۄنۍ مےٚ چھُ ڈاکٹرَن تھوٚمُت پَرہیز مےٚ چھِ اَمہِ سۭتۍ بٮ۪مٲرۍ گژھان مطلب ڈاکٹر چھُ اَتٮ۪ن مُراد کیٛاہ یعنی شریعت چھُنہ اَپُز ما چھُ أمۍ حظ چھُ سُہ مانہِ فورنٕے أمِس حظ چھُ بِچارَس سُہ وَنہِ کیٚنٛہہ ما چھُ أمِس دٮ۪ماغَس گوٚمُت اور پٔزی پٲٹھۍ اَمہِ سۭتۍ چھِ گژھان خرٲبی چھُنہ نِفاق گژھان پٲدٕ اور اگر نہٕ مانا آسہِ تیٚلہِ گوٚو گاڑِ منٛز کیٛاہ وَسُن بۄنٕے اگر موقعہٕ آسہِ بیٛاکھ گٲڑۍ ہیٚکہِ بٔنِتھ اگر یِہوٚے آسہِ لاسٹٕچ گٲڑۍ تیٚلہِ کیٛاہ چھُ تیٚلہِ چھُ پَتہٕ صبر کَرُن تہٕ سٲری وَنان چھِ أمۍسٕے اور نَتہٕ چھُ کانٛہہ آسان پَتہٕ زیادٕ پَہَم دِلیر سُہ چھُ پانَے أمِس وَنان أمِس بہٕ ژھٕنَے یہِ سورُے بنٛد کٔرِتھ بیٚیہِ گژھن کیٚنٛہہ روٗلٕز تہِ تھاوٕنۍ یاد ٹرٛیفِک روٗلٕز ژٕ ہٮ۪کَکھ نہٕ رِکاڈ بوٗزِتھ کِہیٖنۍ اَمہِ سۭتۍ چھُ ہُہ خطرٕ یہِ خطرٕ اور ٹرٛیفِک پُلِس وٲلِس کوٚر آلو تہٕ رَٹنو چھُنہ ہُہ تہِ ہٮ۪کو کٔرِتھ تہٕ کھوژُن چھُنہٕ منٛدچھُن چھُنہٕ کِہیٖنۍ منٛدچھو کَتھ ییٚلہِ نہٕ تِم کھوژان چھِ بیٚہٲیی کَرنَس تہٕ أسۍ کیٛازِ کھوژو رُکاونَس بیٚیہِ ما چھِ اَسہِ قانوٗن نیُن پَنٕنِس اَتھَس منٛز اَسہِ چھُ کیٛاہ کَرُن اَصٕل پٲٹھۍ رٔتِس اَنداز منٛز گوٚو یہِ تہِ فرماوان کیٛاہ چھُ وَنان وَنان تِمو لَہو نِش تِمو آلت اللہو میوٗزِکٕکۍ سامان تَمہِ نِش روزُکھ دوٗر یِم ژےٚ کیٛاہ حرکَتَس منٛز چھی چون أنٛدروٗن اَنان